نمسکار، تُہۍ چھِو وٕچھان the right news, بہٕ چھَس بھارتی کول۔ أزچہِ پرٛژھٕ شروٗع کرنہٕ برونٛٹھ وَنہٕ بہٕ سارنٕے کہِ کٲشِر پٲٹھی دیٖزیو یِمن پرٛژھن ہُنٛد جواب۔ بوٗزِو پٔتمٮ۪ن پرٛژھن ہُنٛد جواب۔ ژٔر چھَس تہٕ بَرٕ چھَس، رازٕ سٕنٛدِ باغہٕ چھَس، دُشالہٕ ؤلِتھ چھَس، مۄختہٕ مال گٔنٛڈِتھ چھَس۔ اَتھ پرٛژھِ چھُ جواب مکاے what. بیٛاکھ پرٛژھ چھِ موٗدمُت رازٕ وَدان نہٕ کانٛہہ۔ اَتھ دیُت نہٕ کٲنٛسہِ جواب سِوائے أکہِ نفرن۔ یِمن چھُ ناو بِٹا وانچوٗ جی۔ سۄرُپھ۔ اَتھ چھُ جواب سۄرُپھ۔ بوٗزِو وۄنۍ أزچہِ نَوِ پرٛژھ۔ سۄنہٕ سٕنٛزٕ دارِ، رۄپہٕ سٕنٛزٕ لنٛجہِ۔ عٲرفن ووٚن زٲرِفس، یِم کٔمۍ گنٛجہِ؟ ؤنۍتو کیٛاہ؟ دوٚیِم پرٛژھ۔ بالس پٮ۪ٹھ نارٕ ٹوٚپ، وُہان تہٕ وُہان۔ دِیِو جواب۔ یِم پرٛژھٕ کٔرۍزیو ضروٗر شیئر سارنٕے سۭتۍ، یُتھ زن تِم تہِ ہٮ۪کن اَمیُک جواب دِتھ۔ دِیِو اِجازت، بیٚیہِ میلو تۄہہِ سۭتۍ نَوٮ۪ن پرٛژھن سۭتۍ۔ نمسکار۔